لعزروَن کیٛاہ گوٚو؟ مےٚ گژھِ تہِ یہِ تۄہہِ نِش چھُ۔ بایبلس منٛز چھِ سٮ۪ٹھاہ مثال زِ کِتھ پٲٹھۍ اوس کۭتیاہن اسرائیل کٮ۪ن لوٗکن ازروُن۔ تِمن مُتعلق وننس لگہِ نہٕ مےٚ زیادٕ وق، مگر بہٕ دِمہٕ تۄہہِ تِہنٛز زٕ مثال۔ اکھ مثال چھِ مریم تہٕ ہارون سٕنٛز، یِم زن حضرت موسیٰ سٕنٛدۍ بیٚنہِ بٲے ٲسۍ۔ تِم گٔے موسیٰ ہس خلاف، کیازِ کہِ تِمن خوتوٗنہِ سۭتۍ یس خانٛدر اوس کوٚرمُت، سۄ ٲس نہٕ تِمن پسنٛد، تِمن ٲس نہٕ تسٕنٛز کینٛہہ کتھ خۄش کران۔ میانہِ کِنۍ اوس نہٕ تِمن تِہنٛزِ ژمہِ ہُنٛد رنٛگ پسنٛد، مگر اصلس منٛز اوس نہٕ یہِ۔ اصلی مسلہٕ اوس موسیٰ سُنٛد یختیار، یُس نہٕ تِمن اوس۔ تِمو ووٚن تس کُن، "ژےٚ چھُے باسان زِ خۄداے چھُ بس چانہِ دٔسۍ کتھ کران، سُہ چھُ سانہِ دٔسۍ تہِ کتھ کران۔" اَوٕ کِنۍ اوس قۄدرتن مریم ہٕنٛدِس منٛز مُبادلہٕ کٔرمٕژ۔ میٲنۍ کِنۍ ہیٚکہِ یہِ سٮ۪ٹھاہ چیٖزن کُن اِشارٕ ٲسِتھ سانہِ زِندگی منٛز۔ پٔزۍ پٲٹھۍ، خۄدایَن ووٚن تس کُن، "ژےٚ کیُتھ کوٚرُتھ مےٚ برونٛہہ کنہِ موسیٰ ہس خلاف وننُک جُرأت؟" اسہِ پزِ تِمن لوٗکن خلاف ونُن بولنہٕ وِزِ بڑٕ احتیاط ورتاوُن، یِمن خۄدایَن پانہٕ رحم و کرم سۭتۍ نوٲزمٕتۍ آسن تہٕ تِہُنٛد استعمال آسہِ کران۔ ؤلِو وۄنۍ۔ دراصل چھُ خۄدایَن اَسہِ سارنٕے رحمو کوٚرمُت تہٕ اَسہِ سارنٕے چھِ ہدایت زِ أسۍ گژھو نہٕ اکھ أکِس خلاف بولٕنۍ۔ تہٕ اگر خۄداے کٲنٛسہِ أکِس مُنتخب چھُ کران پننہِ خٲطرٕ خدمت خٲطرٕ، یہِ چھُنہٕ تِمن دوٚیمٮ۪ن خٲطرٕ بہتر کینٛہہ بناوان، تہٕ مگر اَسہِ پزِ تِمن قدر کرٕنۍ۔ از کل چھُنہٕ سٲنِس سماجس منٛز سۄ قدر نظرِ گژھان۔ تہٕ یہِ چھِ بڑٕ افسوسٕچ کتھ۔ امیُک بوٚڑ بار وجہ چھُ زِ کینٛژو تبلیغ کرن والیو چھِ بیوقوٗفی کٔرمٕژ تہٕ سورُے توجہ چھُکھ پانس کُن مرکز کوٚرمُت۔ تہِ چھِ کینٛہہ کامہِ کٔرِتھ یِم زن غلط چھِ۔ تۄہہِ پزِ کٲنٛسہِ روحٲنی لیڈر سٕنٛز عبادت کرٕنۍ، مگر تس پزِ قدر کرٕنۍ۔ خۄداے ووٚن تِمن کُن، "تُہۍ کیازِ کھوٗژِو مےٚ برونٛہہ کنہِ موسیٰ سٕنٛز غٲبت کرنس؟ تُہۍ کیازِ کھوٗژِو نہٕ یہِ کرنہٕ وِزِ؟" بہٕ ونہٕ پٔزۍ پٲٹھۍ، تس پٮ۪ٹھ میوٚنٛد۔ موسیٰ ہن کٔر تسٕنٛدِ باپتھ دُعا۔ یِتھ پٲٹھۍ چھُ تسُنٛد کردار معلوم سپدان۔ ییٚلہِ زن سُہ ہیٚکہِ ہے ؤنِتھ، "یہِ کتھ ژےٚ کٔرٕتھ، تِمو کِنۍ ٲسٕکھ ژٕ تتھ لایق۔" مگر تٔمۍ کٔر تسٕنٛدِ باپتھ دُعا تہٕ ووٚنُن، "خۄداے، یہِ مہٕ کر، یہِ مہٕ کر، یہِ مہٕ کر۔" ووٚنُن، "خۄداے، یہِ مہٕ کر۔" بیٛاکھ اکھ مثال تہِ ٲس، اوہ، مےٚ گوٚو تسُنٛد ناو مٔشِتھ، بیٛاکھ اکھ شخص اوس کوٚر۔ تٔمۍ اوس لوٗکن ہُنٛد اکھ دوٚر سوٚمبروومُت۔ سٮ۪ٹھاہ بُرٕ چھُ تَمہِ وِزِ لگان، ییٚلہِ زن سٲنِس وتہٕ ہاوتس خلاف غلط رویہ آسہِ اختیار کرنہٕ آمُت تسٕنٛدِ أنٛدۍ پٔکۍ، سۄ کتھ چھِ سٮ۪ٹھاہ خطرناک۔ میٲنۍ کِنۍ پزِ ہے تِمن یہِ کرُن، ژےٚ وٕچھ نہٕ سۄ ناگو، یۄس تبلیغ کرن واجیٚنۍ ٲس چلاوان؟ تسٕنٛز کنوالج وٕچھ تہٕ یۄس ہُمۍ سٕنٛز خاندارنہِ ٲس لاجمٕژ؟ مےٚ چھُنہٕ معلوٗم، ژےٚ بوٗزتھٕ ہُمۍ کیٛاہ اوس راتھ روومُت؟ بہٕ ہٮ۪کو تۄہہِ فوراً اَمیُک وجہ ؤنِتھ۔ مےٚ چھُ معلوٗم زِ یِمن سارنٕے کتھن ہُنٛد وجہ چھُ بس ازروُن، کیٛازِ کہِ اگر کٲنٛسہِ نِش اختیار چھُ آسان تہٕ اَسہِ چھِ تَمِچ چاہت سپدان۔ پٔزۍ پٲٹھۍ چھِ اَسہِ چاہت سپدان۔ وٕچھِو، اگر کانٛہہ غلطی آسہِ کران، سۄ ٹھیٖک کرنُک چھُ اَکوے طریٖقہٕ۔ بایبلس منٛز چھِ یہِ کتھ واضح طور لیکھِتھ۔ گۄڈٕ گژھِ کُنہِ خلوت جایہِ گژھُن، پننِس بٲیِس نِش، پٔزۍ پٲٹھۍ بٲیِس نِش۔ اگر نہٕ سُہ بوزِ، تیٚلہِ گژھِ دۄن یا ترٛٮ۪ن زنٮ۪ن نِش گٔژھِتھ ونُن۔ یوٚدوَے تِم تہِ بوزن نہٕ، تیٚلہِ گژھِ چرچ گٔژھِتھ تتہِ ونُن، مگر یہِ چھُنہٕ لیکھِتھ زِ پانہٕ گژھِ گژھُن۔ بس کوٚر اوس موسیٰ سٕنٛز جاے یژھان، بہٕ ونہٕ مۄخصر پٲٹھۍ، زٔمیٖن پھٔٹ تہٕ تٔمۍ نیوٗ تتھ پٮ۪ٹھ کورا تہٕ تٔمۍ سُنٛد سورُے دوٚر نٮ۪نٛگلٲوِتھ۔ پٔزۍ پٲٹھۍ، یِتھ پٲٹھۍ گٔے تِم ختم۔ اَوٕ کِنۍ دِمہٕ بہٕ یہِ صلاح زِ اَسہِ پزِ تَمہِ چیٖزٕچ چاہت ترٛاوٕنۍ، یُس چیٖز دوٚیمٮ۪ن نِش چھُ آسان۔ بہٕ ٲسٕن کانٛہہ گٮ۪وان وٕچھان بجہِ مٔدرِ ہٹہِ، بہٕ ٲسٕس سونٛچان، کاش مےٚ تہِ آسہِ ہے یِژھ مٔدٕر آواز، یُتھ بہٕ تہِ ہیٚکہٕ ہا یُتھُے پٲٹھۍ گٮ۪وِتھ۔ اَکہِ دۄہ رُکٲونَس بہٕ ذاتِ پاکَن تہٕ ووٚنُم، یہِ وَنُن کر بنٛد۔ مےٚ چھِ تَس یہِ قٲبلیت دِژمٕژ، یُتھ ژٕ لُطُف ہیٚکَکھ تُلِتھ۔ اگر ژٕ ہُتٮ۪تھ بِہِتھ فقط چاہت کرکھ، تہٕ تیٚلہِ ہٮ۪ککھ نہٕ ژٕ لطف تُلِتھ۔ تۄہہِ چھا معلوٗم زِ خۄدایَن چھِ مےٚ تہِ یہِ قٲبلیت دِژمٕژ تُہُنٛد لطفہٕ خٲطرٕ، میانہِ خٲطرٕ نہٕ؟ مےٚ چھُ تَمی وجہ کِنۍ کٲم پٮ۪وان کَرٕنۍ۔ یِتھ کٔنۍ چھِ تِمن پٲٹھۍ تہِ لوٗکو گژھان، یِم زَن تُہنٛدِ باپتھ عبادت چھِ کران۔ میون مطلب چھُ، تِمن چھِ یہِ قٲبلیت یِوان عطا کرنہٕ، یُتھ زَن اَسہِ نصیحت تہٕ حوصلہٕ میلہِ یا بڑِ اَسہِ حوصلہٕ۔ اَمیُک مطلب گوٚو یہِ زِ أسۍ چھِنہٕ اَمیُک لطف تُلان، یہِ زَن أسۍ چھِ کران، بلکہِ تھکنہٕ ورٲے ہیٚکِو تُہۍ اَتھ منٛز شٲمِل سپدِتھ۔ ہیلیلویا۔ ازروَن سۭتۍ جُڑِتھ بیٛاکھ کَتھ، یَتھ سۭتۍ مےٚ نفرت چھِ، سۄ گٔے تِم لوٗکھ، یِم زَن تہِ یَژھان چھِ زِ تۄہہِ نِش چھُ، مگر تی حٲصِل کرنہٕ خٲطرٕ کرن نہٕ تہِ تُہۍ کٔرِو۔ یہِ چھُ تیُتھ اکھ پہلو، ییٚمیُک مُقابلہٕ کرُن سٮ۪ٹھاہ تکلیف دہ چھُ، مگر یوٚتام نہٕ أسۍ یِژھ کینٛہہ کامہِ ترٛاوو، مثلاً ازروُن، یہِ دوٚیمٮ۪ن نِش چھُ تَمِچ چاہت کرٕنۍ، یہِ مانُن زِ خۄداے سُنٛد دۄیہِ خٲر چھُ فقط سانی یوت خٲطرٕ۔ مگر یِمو کتھو کِنۍ ہٮ۪کو نہٕ أسۍ کِہیٖنۍ حٲصِل کٔرِتھ، تِکیازِ یہِ چھِ اکھ غلط سونٛچ پٔزۍ پٲٹھۍ۔ ڈیوس چھُنہٕ عادت زِ کُنہِ مجلس منٛز وۄتھِ سُہ تھوٚد تہٕ بولہِ تِژھ کتھ، یِم زن یِنہٕ وٲلِس وقتس مُتعلق اِشارٕ دِن۔ مگر مےٚ چھُ یاد، اکہِ لٹہِ ووٚن تٔمۍ، مےٚ چھِ مجلس خٲطرٕ اکھ آیت۔ تٔمۍ ووٚن زِ خۄداے چھُ تۄہہِ وَنُن یژھان زِ یوٚتام نہٕ تُہۍ خۄش روٗزِو، پٔزۍ پٲٹھۍ خۄش گٔژھِو تہٕ مُتعلق یہِ زن بقاین نِش چھُ، توٚتام ہیٚکِو نہٕ تۄہہِ یہِ میٖلِتھ۔ أسۍ چھِنہٕ دراصل زانان زِ أسۍ کم چھِ۔ اَسہِ چھُنہٕ یقیٖنٕے یِوان زِ خۄدایَن چھُ اکھ منصوٗبہٕ سانہِ خٲطرٕ ذٲتی طور بنوومُت۔ اَسہِ چھُنہٕ بھروسہٕ سپدان زِ خۄداے چھُ سانہِ خٲطرٕ کینٛہہ خاص کرن وول۔ اگر نہٕ اَسہِ تہِ میلان چھُ، یہِ زن بیٚیِس کٲنٛسہِ میلان چھُ، تیٚلہِ چھِ أسۍ یہِ سونٛچان زِ اَسہِ منٛز کیٛاہ خرٲبی چھِ تہٕ خۄداے کیٛازِ چھُنہٕ اَسہِ لول بران۔ اَوٕ کِنۍ چھِ کتھ بیٛاکھ واتان خۄد غرضی پٮ۪ٹھ۔ دراصل، بایبل چھُ پٔزۍ پٲٹھۍ، بایبل چھُ اَسہِ ہیٚچھناوان ایکسوڈس 20 منٛز زِ تَمہِ چیٖزُک لالچ گژھِ نہٕ کرُن، یہِ زن دوٚیمٮ۪ن نِش چھُ۔ 10 فرمانن منٛز چھُ یہِ ٲخری فرمان، تُہُنٛد نہ گژھِ کٲنٛسہِ ہُنٛد گریُک تہٕ نہ کٲنٛسہِ ہٕنٛدِ خاندارنہِ ہُنٛد لالچ کرُن، نہ گژھِ کٲنٛسہِ ہٕنٛدِ نوکرٕ سُنٛد، نہ داندٕ کھر سُنٛد تہٕ نہ کُنہِ چیٖزُک لالچ کرُن۔ پٔزۍ پٲٹھۍ، بہٕ وَنو اَمہِ خٲطرٕ بہتر بیٛاکھ کتھ۔ ژٕ کرکھ نہٕ ہمسایہِ سٕنٛدِس سوئمنگ پوٗلس یا تالابُک لالچ، ژٕ کرکھ نہٕ لالچ پننِس ہمسایہِ سٕنٛزِ نوِ گاڑِ ہُنٛد۔ ژٕ کرکھ نہٕ لالچ پننِس ہمسایہِ سٕنٛدِ بڑِ مکانُک، ژٕ کرکھ نہٕ پننِس ہمسایہِ سٕنٛدِ نوکرانہِ ہُنٛد لالچ، نہ تسٕنٛدِس باغبان سُنٛد لالچ کرُن، تہٕ نہ کُنہِ تِتھِ چیٖزُک یُس تس نِش چھُ۔ تۄہہِ پزِ ونُن، خۄداے، بہٕ چھُس سٮ۪ٹھاہ خۄش زِ ژےٚ چھُتھ تس أمِس نوکرٲنۍ دِژمٕژ، سوئمنگ پوٗل دیُتمُت، تس دۄیہِ خٲر دیُتمُت، تہٕ بہٕ چھُس سٮ۪ٹھاہ خۄش۔ میانہِ کِنۍ چھُ یہِ ونُن جان۔ اگر تُہۍ کٲنٛسہِ دۄیہِ خٲر چھِو یژھان دیُن، بہٕ چھَس نہٕ اتھ منٛز یِوان۔ مگر بہٕ چھَس خۄش، مگر تُہۍ چھِو نہٕ شروٗعات کرٕنۍ۔ اَپزِ سۭتۍ چھَو نہٕ کرٕنۍ۔ تُہۍ ہیٚکِو خۄدایَس پوٚز ؤنِتھ، أسۍ دۄشوَے چھِ یہِ زانان زِ بہٕ چھُس تِہِنٛدِ سۭتۍ خۄش۔ مگر بہٕ تہِ چھُس یژھان زِ تِہِنٛدِ سۭتۍ خۄش گژھُن چھُ خۄدایَس، مےٚ کر اَتھ منٛز مدد۔ تُہۍ ؤنِو پننہِ حالاتَس مُتعلق پوٚز۔ تیٚلہِ کَرِ خۄداے تۄہہِ ضروٗر اَتھٕ روٚٹ تَتھ منٛز، یہِ تُہۍ یژھان چھِو۔ مےٚ چھُ بھروسہٕ زِ مطمئن سپدن سۭتۍ چھِو تُہۍ خۄدایَس سٮ۪ٹھاہ سٮ۪ٹھاہ عزت کران۔ دراصل ٲسٕس بہٕ پٔتمہِ یا تَمہِ کھۄتہٕ پٔتمہِ ہفتہٕ اَتھ مُتعلق سونٛچان۔ اَکہِ دۄہ صُبحَس آو مےٚ خیال، ییٚلہِ بہٕ خۄدایَس سۭتۍ وقت گُزاران ٲسٕس، خۄدایَس چھُنہٕ تیوٗت عزت کُنہِ تہِ دوٚیمہِ چیٖزٕ سۭتۍ میلان، یوٗتاہ سانہِ مطمئن روزنہٕ سۭتۍ۔ اَمیُک مطلب گوٚو، دوٚیمٮ۪ن الفاظن منٛز یہِ وَنُن، یہِ گوٚو وَنُن، خۄداے، مےٚ چھُ ژےٚ پٮ۪ٹھ سٮ۪ٹھاہ یقیٖن، مےٚ چھُ وۄمید زِ تُہۍ چھِو میانہِ خٲطرٕ سٮ۪ٹھاہ کینٛہہ جان کرن وٲلۍ۔ بہٕ چھُس زانان زِ میون وق چھُ چانٮ۪ن اتھن منٛز۔ اگر تُہۍ تہِ مےٚ وُنکٮ۪س دِوان چھِو، یہِ زن بہٕ یژھان چھُس، چاہے بہٕ چھُس نہٕ یِژھ کتھ ٹھیٖک پٲٹھۍ زانان، مگر تۄہہِ نِش آسہِ تتھ کانٛہہ ٹھیٖک وجہ۔ مےٚ چھُ تۄہہِ پٮ۪ٹھ یقیٖن۔ اَوٕ کِنۍ ییٚتٮ۪تھ تہِ چھُس، تتٮ۪تھ روز خۄش، ییٚلہِ زن تُہۍ تہِ ٲسِو کران یہِ تۄہہِ کرُن چھُو۔ یوٚتام نہٕ مےٚ کینٛہہ حٲصِل گژھِ، بہٕ چھُس غریٖب آسُن تہِ زانان تہٕ برٛونٛہہ کُن تہِ سمجھان۔ پٔزۍ پٲٹھۍ، مےٚ چھُ یہِ ہیٚچھمُت، تٔمۍ اوس یہِ پنٕنۍ پانے زونمُت، تس اوس پیوٚمُت ہیٚچھُن تِتھ پٲٹھۍ یہِ أسۍ چھِ ہیٚچھناوان۔ پرٛٮ۪تھ کُنہِ حالژٕ منٛز چھُ مےٚ ہیٚچھمُت مطمئن روزُن یا فاقے روزُن۔ بیٛاکھ آیت، مےٚ پرٛٮ۪تھ ہُنٛد خٲطرٕ برداشت چھُ کوٚرمُت۔ مےٚ منٛز چھُ اَکہِ ڈنٛجہِ روزنُک طاقت۔ ییٚلہِ مےٚ سورُے میلان چھُ، مےٚ گژھِ تہٕ تَمہِ ساتہٕ تہِ ہٮ۪کہٕ بہٕ ڈنٛجہِ روٗزِتھ، ییٚلہِ نہٕ مےٚ کِہیٖنۍ آسہِ۔ مےٚ چھُ مطمئن روزُن ہیٚچھمُت۔ چاہے مےٚ ٲسۍتن کینٛہہ یا مت ٲسۍتن کینٛہہ، چاہے بہٕ خدمت آسہٕ کران یا میٲنۍ خدمت سپدان آسہِ، بہٕ چھَس مطمئن۔ میانہِ زندگی منٛز یۄس تہِ حالات چھِ تہٕ مےٚ چھُ فرض، بہٕ چھُس یہِ مطمئن۔ مےٚ یہِ تہِ خۄداے دِوان چھُ، بہٕ چھُس تتھ سۭتۍ مطمئن۔ میٲنۍ اکھ کتھ تھٲیِو یاد زِ مطمئن آسنُک مطلب گوٚو نہٕ زِ تۄہہِ چھُنہٕ کِہیٖنۍ مزید ضروٗرت۔ ؤلِو وٕچھو، بہٕ چھُس نہٕ یہِ پننہِ کُنہِ مجبوٗری کِنۍ ونان زِ مےٚ چھُ مطمئن روزُن ہیٚچھمُت۔ وٕچھِو مُقدس کِتابہِ منٛز کیٛاہ چھُ لیٖکھِتھ۔ تتھ حدس تام مطمئن روزُن یوٚتام نہٕ بہٕ پریشان گژھٕ۔ یہِ چھُنہٕ لیٖکھِتھ زِ أسۍ گژھو مطمئن روزٕنۍ توٚتام یوٚتام نہٕ زندگی منٛز کانٛہہ خٲہِش آسہِ۔ فِلِپینز 4:11۔ بہٕ چھُس نہٕ یہِ پننہِ کُنہِ مجبوٗری کِنۍ ونان زِ مےٚ چھُ مطمئن روزُن ہیٚچھمُت۔ وٕچھِو مُقدس کِتابہِ منٛز کیٛاہ چھُ لیٖکھِتھ، تتھ حدس تام مطمئن روزُن یوٚتام نہٕ بہٕ پریشان گژھٕ۔ یہِ چھُنہٕ لیٖکھِتھ زِ اَسہِ چھُ مطمئن روزُن توٚتام یوٚتام نہٕ زندگی منٛز کانٛہہ خٲہِش آسہِ، بلکہِ چھُ یہِ لیٖکھِتھ، یہِ چھُ لیٖکھِتھ زِ وٕنکیٚس ییٚتہِ تُہۍ چھِو، تُہۍ چھِو مطمئن یوٚتام تۄہہِ خۄدا برٛونٛہہ پکنہٕ خٲطرٕ دوٚیمہِ جایہِ نی۔ میٲنۍ کِنۍ چھِ افسوسٕچ کتھ یہِ زِ مسیحن خٲطرٕ یہِ تِم چھِنہٕ سفرُک لطف تُلان پٔزۍ پٲٹھۍ۔ أسۍ چھِ پرٛٮ۪تھ ساتہٕ پنُن مستقبل پرٛزلاوُن وٕچھان یژھان۔ بہٕ روزٕ تیٚلہِ خۄش ییٚلہِ مےٚ خانٛدر سپدِ، یہِ چھُنہٕ ضروٗری۔ تُہۍ یوٗتاہ وقت خلوت گُزٲرِو، تۄہہِ لگہِ خانٛدر کٔرِتھ تیوٗت وق خۄش روزنس منٛز، کیٛازِکہِ تۄہہِ چھو کم وقتس منٛز کٲم کرنٕچ، جلدی جلدی سارے کامہِ کرنہِ۔ چلو، مون زِ خانٛدر کرُن چھُو تۄہہِ سٮ۪ٹھاہ خوٗبصوٗرت باسان۔ یوٚدوَے تۄہہِ خانٛدر چھُو زیادٕ خوٗبصوٗرت باسان، تیٚلہِ چھُو تۄہہِ یہِ خۄداے سٕنٛدِ کھۄتہٕ زیادٕ زبر سمجھان۔ یہِ ہیٚکہِ کینٛہہ تہِ ٲسِتھ، یہِ ہیٚکہِ تُہٕنٛز خدمت گٲری ٲسِتھ یا تُہٕنٛز کُنہِ خاص قٕسمٕچ نوکری تہِ ٲسِتھ۔ ہمیشہِ یِتھ پٲٹھۍ کینٛہہ تہِ آسان۔ یوٚدوَے سانہِ خٲطرٕ اکھ بوٚڑ گرٕ ہیوٚن ضروٗری چھُ یا بیٚیہِ کانٛہہ چیٖز۔ تہٕ یُتھ چیٖز پرٛاونہٕ خٲطرٕ پٮ۪ن حالات ہُنٛد تُلُن۔ ہیٚچھِو یہِ، مگر تِتھِس کٲنٛسہِ ہُنٛد اَزروُن مہ یی نَو، ییٚمِس تۄہہِ برٛونٛہہ کنہِ یُتھ چیٖز حٲصِل چھُو سپدان، کیٛازِکہِ مُمکِن چھُ یہِ خۄدایَس یژھان چھُ تۄہہِ اکھ لۄکُٹ امتحان ہیوٚن۔ یہِ وٕچھنہٕ باپتھ اما تُہُنٛد رویہِ چھا صحیح؟ یوٚدوَے تۄہہِ منٛز روحٲنی طور تیٖژاہ پۄختگی چھِ زِ سُہ ہیٚکہِ تۄہہِ تیُتھ پرٛٮ۪تھ کانٛہہ چیٖز دِتھ یُس تۄہہِ مٔنٛگِو۔ یہِ سپُد نہٕ زانٛہہ زِ بیٚیِس کٲنٛسہِ ہٕنٛز سۄ گٲڑۍ وٕچھِو یۄس میٛانہِ گاڑِ کھۄتہٕ بٔڑ ٲس۔ کیٛاہ آو نا مےٚ ازروُن؟ تۄہہِ چھُو معلوٗم زِ یوٗتاہ زیادٕ عام زِندگی تُہۍ گُزاران چھِو، تیٖژاہ زیادٕ خراب کَتھ یِن تۄہہِ مُتعلق وننہٕ، تہٕ تۄہہِ چھِو اَتھ سۭتۍ سۭتۍ اکھ رد عمل ہاوان۔ بہٕ ٲسٕس سٮ۪ٹھاہ غمگیٖن تہٕ ناراض گژھان، تہٕ یہِ دٔپۍزیو تہِ أنٛدری دَزان، ییٚلہِ بہٕ کَتھ ٲسٕس بوزان۔ تہٕ وۄنۍ چھَس بہٕ تِمن لوٗکن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ غمگیٖن گژھان، تِکیٛازِ تِمن چھُنہٕ معلوٗم زِ تِم کَتھ مُتعلق چھِ کران۔ میون مطلب چھُ اہم کَتھ زِ اکھ بے بھروسہٕ چھُنہٕ بیٚیِس بھروسہٕ منٛد سٕنٛز کَتھ بوٗزِتھ ہٮ۪کان۔ وٕچھِو، وۄنۍ کۭژاہ لَٹہِ چھِ انٹرویوَس دوران مےٚ پرٛژھان زِ بہٕ کِتھ پٲٹھۍ چھَس یِژن کَتھَن ہُنٛد مُقابلہٕ کران، تُہۍ کِتھ کٔنۍ چھِو برداشت کران؟ یا تُہٕنٛزِ رایہِ کِنۍ کیٛازِ چھِ لوٗکھ پٔزۍ پٲٹھۍ تۄہہِ کٕٹھ کڑان، بہٕ چھَس صرف یہِ ونان، بہٕ چھَس ونان، تِمن چھُ ازروُن۔ بہٕ کیٛاہ ونہٕ؟ بہٕ چھَس ونان، تِمن چھُ ازروُن۔ تِم چھِ دزان۔ تِم چھِنہٕ تُہنٛدِ دزان، تِکیٛازِ تۄہہِ نِش چھُ تہِ آسُن گژھِ پٔزۍ پٲٹھۍ۔ آمیٖن۔ مےٚ چھِ یہِ مسخری باسان زِ تُہُنٛد ازروُن تھاون وٲلۍ چھِنہٕ کُنہِ طریٖقہٕ یا کُنہِ ڈنٛگہٕ تہِ کرنہٕ خٲطرٕ تیار زِ تُہۍ کوٚروٕ تہٕ بُلندی تام واتنس، یتھ بُلندی پٮ۪ٹھ وٕنکٮ۪س تُہۍ چھِو۔ تیُتھ چھُنہٕ کانٛہہ یس صُبحٲے بستر پٮ۪ٹھ ؤتھِتھ تیُتھ پرٛٮ۪تھ کانٛہہ چیٖز حٲصِل سپدِ یُس تٔمۍ یژھمُت اوس۔ امہِ خٲطرٕ چھُ اکھ ردِ عمل سپدان کٲم پرٛاونہٕ خٲطرٕ، ذمہٕ دٲری پٮ۪وان ہیٚنۍ، سٮ۪ٹھاہ چھُ برداشت پٮ۪وان کرُن۔ ہمت چھَنہٕ ترٛاوٕنۍ۔ آمیٖن۔ تھٲیِو یاد زِ خۄداے چھُنہٕ سانہِ زندگی منٛز امہِ باپتھ زِ سُہ دِیہِ اَسہِ سورُے کینٛہہ۔ تسُنٛد مقصد چھُ آسان زِ أسۍ گژھو پرٛٮ۪تھ ساتہٕ خۄش روزٕنۍ، مگر تمیُک فٲصلہٕ چھُ اَسہِ آسان کرُن۔ تس چھَنہٕ دۄہ راتھ محنت کرٕنۍ اَسہِ کینٛہہ دِنہٕ خٲطرٕ یا اَمہِ خٲطرٕ زِ بیٚیہِ اکھ دۄہ روزہو أسۍ اسوٕنۍ۔ آمیٖن۔ تِموتھیوس 6:6، مطمئن سپدِتھ خۄداے سُنٛد لول پرٛاوُن چھُ بڑٕ کٲم۔ بہٕ چھَس یژھان، یہِ کٲم چھِ زِ تُہۍ سمجھِو یہِ، یوٗتاہ مطمئن أسۍ خۄدایَس سۭتۍ تعلقات تھاوو روزان، تیوٗت مطمئن چھِنہٕ أسۍ دھن دولت میلنہٕ سۭتۍ سپدان۔ أسۍ چھِ زندگی منٛز عیسیٰ مسیح سٕنٛدۍ کِنۍ مطمئن سپدان، تہٕ پتہٕ چھُنہٕ اَسہِ برونٛہہ کُن لُکن مُتعلق کرنہٕ باپتھ بیٚیہِ کِہیٖنۍ کرُن۔ أسۍ چھِنہٕ اَمیُک پرواے زِ تُہۍ کیٛاہ چھِو مےٚ مُتعلق سونٛچان، مگر یہِ چھُنہٕ تۄہہِ مسخری کران ونُن۔ میانہِ وننُک مطلب چھُ، کُنہِ حدس تام چھِ أسۍ لُکن ہٕنٛدۍ خیالات مُتعلق سونٛچان، مگر أسۍ گژھو بے خوف پٲٹھۍ یہِ ہٮ۪کٕنۍ ؤنِتھ، مےٚ آو سمجھ، بہٕ چھُس چٲنۍ جذباتن ہُنٛد قدر کران۔ مےٚ اوس یہِ انداز سپُدمُت، تہٕ بہٕ چھُس زانان زِ ژےٚ چھُے مےٚ مُتعلق بیوٚن بیوٚن خیال، تہٕ بہٕ چھَس نہٕ اَمِچ پرواے، تِکیٛازِ بہٕ چھُس زانان ژٕ چھُکھ نہٕ میٛٲنۍ کتھ سمجھان۔ آمیٖن۔ مےٚ چھُ اَمہِ سارکُے تجرُبہٕ۔ مےٚ اوس پننِس افسر سُنٛد ازروُن تبلیغ کرن وٲلِس مُتعلق کتھ کٔرمٕژ، تہٕ مےٚ پیوٚو تِمن پزِ کتھن ہُنٛد مُقابلہٕ کرُن، یِم بہٕ تۄہہِ ونو۔ بہٕ ٲسٕس اَوٕ کِنۍ یُتھ ورتاو کران، کیٛازِکہِ مےٚ اوس تہِ ضروٗرت یہِ نہٕ تِمن نِش آسہِ ہے، تہٕ خۄداے اوس نہٕ مےٚ تہِ دِوان۔ اَوٕ کِنۍ اگر تُہۍ ناراض چھِو، تہٕ مہربٲنی کٔرِتھ ہنا ٹھٔہرِو۔ تہٕ ٹھٔہرِو ہنا، تہٕ تِم سٲری چیٖز وٕچھِو یِم تۄہہِ چھِو۔ آمیٖن۔ مےٚ مہ کٔرِو نہٕ زیادٕ محنت، آز چھُ بٹوارِ ہُنٛد صُبح۔ تۄہہِ چھُنا باسان زِ مطمئن روزُن کوتاہ چھُ مُشکِل؟ جسم چھُ یُتھ آسان، میون مطلب چھُ، ییٚلہِ تۄہہِ کینٛہہ میلان چھُ، تۄہہِ حوصلہٕ میلان، تُہۍ چھِو تیوٗت خۄش گژھان زِ تُہۍ چھِو نہٕ یژھانٕے کُنہِ، تۄہہِ اوس بھروسہٕ کوٚرمُت تہٕ تۄہہِ دیُتوٕ خۄدایَن اکھ جان گرٕ، ییٚمِچ تۄہہِ چاہت ٲسوٕ، سُہ چھُ سٮ۪ٹھاہ خوٗبصوٗرت، تۄہہِ چھُ سٮ۪ٹھاہ خۄش کران، تۄہہِ چھُو یہِ سجاوُن کران۔ دوٚیمہِ ہفتہٕ چھِو نہٕ تُہۍ مطمئن، کیٛازِکہِ تۄہہِ چھُو بٔڑِس گرس صفٲیی پٮ۪وان کرٕنۍ۔ تۄہہِ توٚروٕ شاید یہِ فِکرِ۔ مےٚ چھِ 7:15 سٮ۪ٹھاہ پسنٛد۔ وٕچھِو، بہٕ چھَس وٕچھان یہِ آیت، تہٕ یہِ وٕچھِو، مےٚ یہِ گۄڈٕنِچ لَٹہِ وٕچھ، مےٚ سوٗنٛچ، مےٚ تہِ پَزِ یہِ پَرُن۔ مذہبی ٲسِتھ کوٚر مےٚ چون دیٖدار، مےٚ وٕچھ یہِ آیت۔ تَمہِ ساتہٕ ییٚلہِ خۄدایَس اوس مےٚ ہیٚچھناوُن زِ سُہ کیُتھ ژھانٛڈون تہِ نہٕ سُہ میٛانہِ خٲطرٕ اوس یَژھان کَرُن، تُہۍ بوٗزِو وارٕ میٛٲنۍ کَتھ زِ بہٕ کیٛاہ چھَس وَنان۔ تُہۍ ژھٲنٛڈِوُن خۄداے تَمہِ خٲطرٕ یہِ سُہ چھُ، نہ کہِ تَمہِ باپَتھ تُہٕنٛدِ خٲطرٕ ہیٚکہِ کٔرِتھ۔ تُہۍ ژھٲنٛڈِوُن تَسُنٛد بُتھ، نہ کہِ تَسُنٛد اَتھٕ۔ ییٚلہِ تُہۍ تٔمۍ سُنٛد بُتھ دیٖدار کٔرِو، تہٕ تُہۍ وٕچھِو پانہٕ زِ سُہ کوٗتاہ رحم دِل چھُ، مگر بہٕ کَرٕ مذہبی ٲسِتھ چٲنۍ بُتُک دیٖدار۔ ییٚلہِ بہٕ وُزناونہٕ یِم، بہٕ آسہٕ تَمہِ ساتہٕ پنٛنہِ دیٖدار سۭتۍ مطمئن، تہٕ بہٕ کَرٕ لولہٕ سان تۄہہِ سۭتۍ رٲبطہٕ، ییٚلہِ أسۍ صُبحَس ؤتھِتھ تَتھ یہِ سونٛچو تہٕ تِمَن پانٛژَن چیٖزَن مُتعلق، یِم اَسہِ تَمہِ دۄہ بچاوَن، یا کانٛہہ اَکھا یُس سانہِ خٲطرٕ تَمہِ دۄہ کینٛہہ کَرِ، یا یِژھ کینٛہہ کَتھ یِمَن مُتعلق أسۍ سونٛچان چھِ بیٚیہِ کُنہِ دۄہ، مگر ییٚلہِ أسۍ خۄدایَس سۭتۍ رٲبطہٕ قٲیِم ہٮ۪کو کٔرِتھ، تَس پٮ۪ٹھ تیوٗت بھروسہٕ ہٮ۪کو کٔرِتھ زِ صُبحٲے نیٚنٛدرِ ؤتھِتھ تہِ سونٛچو، خۄداے، مےٚ چھُ چون لول، یہِ میٛانہِ خٲطرٕ کوٚرُتھ، تَمہِ باپَتھ شُکریہ خۄداے، بہٕ چھُس چون سٮ۪ٹھاہ شُکُر گُزار تہٕ ترقی باپَتھ یۄس مےٚ زندگی منٛز کٔر تہٕ یہِ جان خٲطرٕ زِ میانہِ خٲطرٕ چھُکھ ژٕ آز تہِ کٲم کرن وول۔ بہٕ چھُس چون شُکر گُزار، پٔزۍ پٲٹھۍ چھُس چون شُکر گُزار۔ یہِ چھِ جان خبر۔ مُمکِن چھُ تَمہِ دۄہ ما پیٚیِوٕ تۄہہِ کینٛژن مُشکِلن ہُنٛد مُقابلہٕ کرُن، مگر بہٕ چھُس سٮ۪ٹھاہ شُکر گُزار زِ مےٚ چھُنہٕ کُنہِ سۭتۍ جٲنِس مُقابلہٕ کرُن۔ بہٕ چھُس سٮ۪ٹھاہ شُکر گُزار اَوٕ موٗجوٗب زِ تُہۍ چھِو مےٚ مدد کران پرٛٮ۪تھ تَتھ لۄکچہِ کامہِ منٛز یۄس بہٕ کران چھَس۔ مےٚ چھُ وۄمید زِ ژٕ کرکھ فوراً مےٚ مدد۔ بہٕ چھُس مطمئن تہٕ یوٚدوَے ژٕ مدد کرکھ تہِ نہٕ، توتہِ کرٕ بہٕ ژےٚ پٮ۪ٹھ یقیٖن۔ مُقدس کِتابہِ منٛز 6:33 منٛز چھُ لیٖکھِتھ، پٔزۍ پٲٹھۍ گۄڈٕ ژھٲنٛڈِو تُہۍ تسٕنٛز سلطنت تہٕ پتہٕ میلہِ تۄہہِ پرٛٮ۪تھ کانٛہہ چیٖز تہٕ کانٛہہ چیٖز میلہِ۔ تُہۍ ہیٚکِو نہٕ ییٚمہِ آیت ورٲے روٗزِتھ زٕہٕنۍ تہِ، زٕہٕنۍ تہِ روٗزِتھ۔ چیٖزن ہٕنٛز تلاش کرٕنۍ ترٛٲیِو، خۄداے ژھٲنٛڈِوُن۔ تس ؤنِو خۄداے، ؤنِو خۄدایس، خۄدایس ؤنِو، اگر نہٕ ژٕ میانہِ اکھ کٲم تہِ کرکھ تہٕ توتہِ روزٕ بہٕ خۄش، کیازِ کہِ میانہِ خٲطرٕ چھُ یہِ زن کٲفی زِ مےٚ چھُ ٲخرس تام ژےٚ سۭتۍ روزُن تہٕ یہِ زانُن زِ مےٚ چھُ کُنہِ شرطہٕ ورٲے چون لول، چون لول میلان۔ ژٕ چھُکھ پوٗرٕ پٲٹھۍ تسلیٖم کران، ژٕ چھُکھ مےٚ مُتعلق پرٛٮ۪تھ کانٛہہ کتھ زانان، پتہٕ لول بران۔ ژٕ چھُکھ پٔزۍ پٲٹھۍ سون دوست تہٕ سورُے چھُکھ زانان، توتہِ چھُکھ لول بران۔ یی چھُ سورُے۔ آمیٖن۔ تہٕ اَسہِ پَزِ یِتھ پٲٹھۍ پانَس سۭتۍ کَتھ کَرٕنۍ۔ بہٕ چھَس وٕنکیٚس تۄہہِ سۭتۍ کَتھ کَران، مگر اَسہِ پَزِ پانَس سۭتۍ یِتھ پٲٹھۍ کَتھ کَرٕنۍ۔ تۄہہِ پَزِ پَنُن ضمیٖر تَمہِ ساتہٕ یاد تھاوُن، ییٚلہِ تُہۍ پانَس سۭتۍ ناراض سَپدان چھِو یا نہٕ مطمئن محسوٗس چھِو کَران۔ تۄہہِ پَزِ کوٗنَس منٛز گٔژھِتھ کَتھ کَرٕنۍ، پَنُن رویہِ بدلاو۔ پنُن رویہِ بدلاو جویِس۔ تُہۍ چھِو بڑٕ خۄش قسمت، پٔزۍ پٲٹھۍ سٮ۪ٹھاہ خۄش قسمت۔ میانہِ کِنۍ چھُ بوٚڑ بارٕ سکوٗن خۄدایس احترام کرُن۔ ساروی کھۄتہٕ خطرناک کٲم چھِ یہِ زِ خۄداے یہِ تہِ اَسہِ کرنہٕ باپتھ ونان چھُ، أسۍ چھِ تمیُک فقط اکھ لۄکُٹ حصہٕ یوت کران۔ أسۍ چھِنہٕ تہِ سورُے کران، یہِ زن خۄداے کرنہٕ باپتھ ونان چھُ۔ یا چھِ أسۍ سۄ کٲم وقتس پٮ۪ٹھ ٹٲلِتھ بیٚیہِ ساتہٕ کران۔ تتھ چھُنہٕ دراصل سُہ تٲثیٖر روزان، یہِ أسۍ تتھ وقتس پٮ۪ٹھ چھِنہٕ کران پٔزۍ پٲٹھۍ۔ مُقدس کِتابہِ منٛز چھُ یہِ درٕج، حالات مواقع سپدن تام مہ ٹھٔہرِو۔ مثلاً، خۄداے، بہٕ دِمہٕ علاوٕ پونٛسہٕ یُتھ مےٚ تنخواہ بڑِ، یوٚدوَے تُہۍ تَمہِ ساتہٕ ہُریمان پونٛسہٕ دِیِو نہٕ، ییٚلہِ خۄداے تۄہہِ وَنہِ۔ تیٚلہِ ہُرِوٕ نہٕ زانٛہہ تہِ تنخواہ، یوٚدوَے ہُرِوِ تہِ، تیٚلہِ چلہِ شیطان ہٮ۪تھ۔ یاد پٲوِو، ییٚلہِ تہِ خۄداے تۄہہِ کانٛہہ چیٖز دِنہٕ خٲطرٕ یا خٲرات کرنہٕ باپتھ وَنان چھُ، یہِ گژھِ زانُن زِ موٚنٛگمُت چیٖز چھُ اکھ بیول یُس خاص وقتس پٮ۪ٹھ وٲتِتھ پھل چھُ دِوان۔ خۄداے اگر تۄہہِ کینٛہہ تہِ چھُ وَنان، سُہ اگر مُشکِل تہِ آسہِ، سُہ چھُ تُہنٛدِ خٲطرٕ آسان ہمیشہٕ۔ یہِ مہٕ سوٗنٛچِو زِ سۄ کٲم چھِ تۄہہِ خۄداے سٕنٛدِ خٲطرٕ کران۔ ییٚمہِ ساتہٕ أسۍ وننٕچ آمچہِ کامہِ ہُنٛد اکھ حصہٕ چھِ کران، سُہ گوٚو أسۍ چھِنہٕ تٔمۍ سٕنٛدِ حُکمٕچ تعمیٖل کران۔ بہٕ کرٕ پننہِ طریٖقہٕ، نتہٕ کرٕ نہٕ بہٕ۔ بہٕ ونہٕ تۄہہِ کٲم کرٕنۍ۔ بہٕ ونہٕ تۄہہِ کٲم کرنہٕ باپتھ، ییٚمہِ دٔسۍ تۄہہِ مدد میلہِ، تہٕ بہٕ کرٕ جان تہِ۔ اَسہِ پزِ پرٛٮ۪تھ کٲنٛسہِ یہِ ونُن، خۄداے، چٲنۍ رضامندی سپدِن پوٗرٕ۔ دۄہس ؤنِو ہر تہِ لٹہِ، ییٚلہِ ناشتہٕ ٲسِو بناوان، ییٚلہِ دُکانس کُن ٲسِو گژھان، ؤلِو یہِ دۄہراوو أسۍ، خۄداے، چٲنۍ رضامندی سپدِن، میٲنۍ نہٕ کینٛہہ۔ دۄہس ؤنِو ہتہِ لٹہِ، ییٚلہِ ناشتہٕ ٲسِو بناوان، ییٚلہِ دُکانس کُن ٲسِو گژھان، ییٚلہِ گاڑِ ہُنٛد تیٖل ٲسِو بدلاوان، گاسہٕ ٲسِو ژٹان، دفتر ٲسِو گژھان، خۄداے، چٲنۍ رضامندی گٔژھِن پوٗرٕ، میٲنۍ نہٕ۔ بہٕ چھَس یژھان زِ بیٚیہِ اَکہِ اقرار کٔرِو، خۄداے، بہٕ چھُس ژےٚ برونٛہہ کنہِ سرنڈر کران، بہٕ چھُس ژےٚ برونٛہہ کنہِ سرنڈر کران۔ بہٕ چھُس ژےٚ برونٛٹھ کنہِ سرنڈر کران۔ اَسہِ پزِ پیٖسِجہِ میٚژِ ہٕنٛدۍ پٲٹھۍ خۄداے سٕنٛدٮ۪ن اَتھن منٛز نرم تہٕ مُلایِم بنُن۔ خۄداے یہِ تہِ تۄہہِ کرنہٕ خٲطرٕ یا نہٕ کرنہٕ خٲطرٕ ونان چھُ، تتھ منٛز چھُ سون خٲر آسان۔ تُہۍ ٲسِو نہٕ شاید وٕنکیٚس یہِ ٹھیٖک باسان۔ اما پوٚز، یوٚدوَے تُہۍ خۄداے سٕنٛدِ طریٖقہٕ کٲم کٔرِو، تہٕ یۄس تہِ مُشکِل وٕنکیٚس سپدِ، سۄ گژھِ ٲخرس منٛز سٮ۪ٹھاہ آسان، سٮ۪ٹھاہ سہل۔ اَسہِ چھُ تۄہہِ سۭتۍ لول تہٕ صحیح ذہنیت طریٖقہٕ چھِ أسۍ تۄہہِ حوصلہٕ دِوان۔ خۄدایَس سۭتۍ کٔرِو اتھواس، یُتھ تۄہہِ رٕژر واتہِ پننہِ زندگی منٛز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔